النفس إن لم تغفري لا تنسى. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والصلاة والحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه أجمعين. أما بعد، رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. رب زدنا علما. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا وشفاء صدورنا. آمين يا رب العالمين. صفات كيس بارس منز بچو اس از بيتم ز صفات بقيا ز صفات يم يعني تم تاتزوم رسم شيوان يمن صفتن زد چه كهن تاتمز چو اك سو چو الانحراف اتھ بارس منٛز چھِ اَسہِ تھوڑا سا کَتھ کٔرمٕژ ییٚلہِ أسۍ مخرج ٲسۍ پَران، تہٕ ییٚتٮ۪ن کَرو أسۍ تھوڑا سا اِن ڈِٹیل. یُس انحراف چھُ یہِ چھُ لُغتَس منٛز، یعنی اَمیُک معنیٰ چھُ المیل. یِتھ پٲٹھۍ اللہ تعالیٰ چھُ فرماوان اِہدِنَا صِراط المستقیٖم، یعنی اَسہِ ہاو سا سِز وَتھ مُستقیٖم. اَگرَے سۄ وَتھ دٔچھِنۍ کھوفٕر چھِنا گژھان، ییٚلہِ وَتھ چھِ ڈِوِیٹ گژھان تَتھ چھِ وَنان مُنحرِف، یہِ ہَسا گٔے ڈِوِیٹ. تَمہِ منٛز چھُ یعنی انحراف یعنی ڈِوِیشَن، سیٚدِ وَتہِ نِش یا سیٚدِ چیٖز نِش ڈِوِیشَن گژھٕنۍ، المیل تٔتھۍ چھِ وَنان انحراف. ییٚلہِ وۄنۍ أسۍ تجویٖد کِس بارَس منٛز وَنو انحراف کیٛاہ گوٚو، یہِ چھےٚ سیوٚدُے کَتھاہ، تجویٖد کِس بارَس منٛز آسہِ آوازِ ہٕنٛز ساوُنٛڈُک انحراف، ساوُنٛڈٕچ ڈِوِیشَن کُنہِ وَتہِ پٮ۪ٹھ، کُنہِ وَتہِ آسہِ ساوُنٛڈ گژھان پَتہٕ آسہِ سُہ تَمہِ منٛز ڈِوِیٹ گژھان تٔتھۍ چھِ وَنان انحراف. یِتھ پٲٹھۍ ییٚتٮ۪ن چھُ اِصطلاحَس منٛز یعنی تجویٖد کِس بارَس منٛز اَمیُک معنیٰ مایلو صوت الحرفی لی عدم کمالی جریانِہی بسبب اعتراض اللسانِ طریقہ، یعنی یۄس یہِ حرفٕچ صوت چھےٚ، یۄس حرفٕچ آواز چھےٚ، تَمِچ ڈِوِیشَن، ٹھیٖک چھا؟ کیٛازِ چھِ اَمِچ ڈِوِیشَن گژھان؟ اَمِچ ڈِوِیشَن چھِ گژھان کیٛازِکہِ منٛزَس آسہِ کانٛہہ ۂڈٕل یِوان، سُہ ۂڈٕل کیٛاہ آسہِ کَران، سُہ ۂڈٕل آسہِ کٲم کَران، سُہ آسہِ نہٕ اَتھ دِوان سیوٚد پَکنہٕ کِہیٖنۍ، تَمی سۭتۍ چھِ یہِ گژھان دٔچھِنۍ کھوفٕرۍ ڈِوِیٹ. سُہ کیٛاہ چھُ سُہ ۂڈٕل کیٛاہ چھُ؟ یِتھ پٲٹھۍ ییٚتٮ۪ن چھُ اعتراض لِسان، یہِ ہَسا چھِ لِسان، یُس یہِ ۂڈٕل چھُ یہِ چھےٚ لِسان، یُس اَتھ پنٛنہِ وَتہِ نِش چھُ ڈالان. اَمِکۍ حروٗف اَمہِ برونٛٹھ تہِ چھُ اَسہِ وٕچھمُت لام تہٕ را، ٹھیٖک چھا؟ سٲنۍ شیخ اِمام اِبن الجزری رحمہ اللہ تہِ چھِ فرماوان وَل انحرافُ صحیحا فی اللام وَرا، یُس انحراف چھُ صحیح قولَس مُطابِق ہَسا چھُ یہِ لام تہٕ راہَس منٛز، ٹھیٖک چھا؟ کیٛازِکہِ اَتھ منٛز چھُ علماہَن تہِ اِختِلاف، کینٛہہ علما چھِ وَنان یہِ ہَسا چھُ صرف لامَس منٛز، یہِ چھُنہٕ راہَس منٛز کِہیٖنۍ، مگر سٲنۍ شیخ چھِ ییٚتٮ۪ن وَنان کہِ صحیح قول یُس چھُ صحیح رایہِ مُطابِق کیٛاہ چھُ، لام تہٕ را دۄنوَے اَتھ منٛز اِنکلوٗڈ. ییٚلہِ أسۍ وٕچھان چھِ لامُک مخرج، أسۍ گژھو واپَس تٔتھۍ پٮ۪ٹھ، لامُک یُس مخرج اوس تَتھ منٛز ٲس زبان ہیوٚر کھَسان، ٲس نہ؟ کیٛاہ اوس لامُک مخرج؟ طرف اللسان کِنہٕ حافت اللسان؟ کیٛاہ اوس؟ حافت اللسان، فرٛنٛٹ اینٛڈ پورشَن یُس اوس سایڈُک زبانہِ ہُنٛد، سُہ اوس کھَسان ہیوٚر، سُہ اوس لاران کَتھ سۭتۍ؟ تالہِ سۭتۍ، ٹھیٖک چھا؟ فرٛنٛٹ پورشَنَس سۭتۍ. تَمہِ سۭتۍ ییٚلہِ یہِ مٲنِو تُہۍ یۄس ٲس، یہِ اوس بٕتھِ زبان کھَسان، اَمہِ سۭتۍ چھِ گژھان ساوُنٛڈ بٕلاک. تَتٮ۪ن وَنیو اَسہِ پَتہٕ کہِ زٕ سایڈ چھِ آسان یَلَے، چاہے رایٹ آسہِ چاہے لیفٹ آسہِ، یہِ چھِ سیوٚدُے کَتھا، ییٚلہِ أسۍ یَلہٕ ترٛوو ہَوہَس جاے، ہوا نیرِ تَپٲری. ہوا یعنی آواز، ییٚلہِ ہَوہَس سۭتۍ أسۍ آواز تہِ چھِ کَڑان، گوٚو آواز تہِ نیرِ پَتہٕ دٔچھِنۍ یا کھوفٕرۍ. یِتھ پٲٹھۍ تُہۍ ییٚتٮ۪ن وٕچھان چھُو، یہِ چھُ فرٛنٛٹ یہِ حظ یہِ فرٛنٛٹ وِو، ییٚلہِ زبان ہیوٚر کھٔژ لام کَڑان وِزِ اَل، یَپٲرۍ لیفٹ یا رایٹ دۄنوٕنی سایڈَن چھِ پَتہٕ گژھان آواز، آواز چھِ گژھان انحراف، آواز چھِ گژھان ڈِوِیٹ، آواز چھَنہٕ سٹرٛیٹ نیران کِہیٖنۍ. یِتھَے پٲٹھۍ اَگرَے ٹاپ یہِ وٕچھِو تُہۍ، یہِ فرٛنٛٹ پورشَن یُس چھُ زبانہِ ہُنٛد، سورُے کَوَر گژھان مَکھرَجہِ سۭتۍ، مَکھرَج چھُ اَتھ بٕلاک کَران، گوٚو یُس یہِ ہوا تہٕ آواز چھَس یَپٲرۍ، یہِ چھِ نیران سایڈٕ کِنۍ، ٹھیٖک چھا؟ یہِ چھُ اَمیُک سایڈ وِو، زبان چھِ بٕتھِ کھَسان ہیوٚر، یہِ چھِ کَران بٕلاک. اَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ اَگرَے تُہۍ یاد پٲیِو، تَمہِ وِزِ اوس اَسہِ ووٚنمُت کہِ یُس لامُک مخرج چھُ یہِ چھُ نوٗنٕکۍ مخرجَس قریٖب، یِتھ پٲٹھۍ اَن. انحراف چھِ أسۍ اَمہِ موٗجوٗب پَران تاکہِ أسۍ بَچو مِسٹیک نِش،
انحراف چھُ آٹومیٹِکلی مخرجَس منٛز آلرٔڈی، ییٚلہِ أسۍ یہِ مخرج اٮ۪پلاے چھِ کَران اَتھ منٛز چھُ انحراف آلرٔڈی، کیٛازِکہِ یہِ چھُ آٹومیٹِکلی زیو کھَسان ہیوٚر تہٕ انحراف گژھِ پانَے. مگر أسۍ چھِ یہِ انحراف اَمہِ موٗجوٗب پَران، تُہۍ اگرے وٕچھِو نوٗن ییٚلہِ أسۍ کَڑان چھِ اَن تہِ کیٛاہ چھُ آلموسٹ یِتھَے پٲٹھۍ، ٹھیٖک چھا، آلموسٹ یِتھَے پٲٹھۍ. مگر تَتٮ۪ن چھِ أسۍ وٕچھان کہِ یُس یہِ ہوا چھُ یہِ ہَسا چھُ ٹوٹلی ٲسہٕ کِنۍ نیرُن بنٛد گژھان، یہِ آواز یہِ ہوا. پَتہٕ کِتھ پٲٹھۍ ٲس سۄ کَڑان؟ أسۍ ٲسۍ کَڑان خَے شوٗم کِنۍ، ییٚمہِ وِزِ ووٚن اَسہِ کہِ یہِ اَتھ ہَسا چھُ گُنہ. گوٚو ہوا چھُنہٕ گژھان تَمہِ وِزِ ٲسہٕ کِنۍ پاس کِہیٖنۍ. صِرف تہٕ صِرف چھےٚ یِہوٚے اَکھ پرٛاپَرٹی یۄس اَتھ یعنی ڈِفرَنشیٹ چھِ کَران، یِہوٚے اَکھ کیفیت، یعنی لامہٕ وِز چھُ یہِ ہوا یَپٲرۍ نیران، لامہٕ وِز چھُ اَتھ اِنحراف، نوٗنہٕ وِز چھُ اَتھ ٹوٹلی بنٛد گژھان، یہِ چھُ گُنہ گژھان، ٹھیٖک چھا. گوٚو یِم زٕ چھِ ڈِفرَنشیٹ کَرٕنۍ، بیٚیہِ چھِ یہِ اَکثر مِسٹیک گژھان. اِنحراف چھُ کُنہِ وِزِ لامَس یوٗت یِوان کَرنہٕ کہِ یعنی سُہ چھُ نوٗن بَنان، سُہ چھُ اَسہِ اَوایِڈ کَرُن. مِثال کے طور پَر اگرے کانٛہہ چھُ پَران جعلنا، ییٚتٮ۪ن نوٗن تہٕ لام آسَن اٮ۪سپیشلی اٮ۪ڈجَسٮ۪نٛٹ کَنزیکیٹِو آسَن، تَتٮ۪ن چھُ اَسہِ برابر کَڑُن لام تہٕ نوٗن الگ. لامہٕ وِز چھُ اِنحراف اَسہِ کَرُن، مگر تیوٗت اِنحراف چھُنہٕ کَرُن کہِ گُنہ بَنہِ سُہ تہٕ نوٗن بَنہِ سُہ، تَمیُک مخرج بَنہِ نوٗن. مِثال کینٛہہ چھِ جلدی منٛز پَران جعلنا جعلنا جعلنا، یہِ چھُ جعلنا جعل، ییٚلہِ أسۍ ایل کَرو اَسہِ گژھِ آواز نیرٕنۍ یَپٲرۍ، ییٚلہِ پَتہٕ أسۍ نوٗنَس کُن ٹرٛانسفَر گژھو یہِ گژھِ بنٛد گژھُن، پَتہٕ کَپٲرۍ گژھِ نیرٕنۍ گُنہ کِنۍ. اِسلیے چھُ اَمیُک دھیان تھاوُن، یہِ چھُنہٕ پوٗرٕ پٲٹھۍ کَرُن. سُہ چھُ پویِنٛٹ نمبر 3 کہِ پوٗرٕ پٲٹھۍ چھُنہٕ اِنحراف کَرُن کِہیٖنۍ حتیٰ کہِ یہِ گژھِ پَتہٕ نوٗنَس منٛز تبدیٖل، اَمہِ نِش چھُ اِنسانَس بٔچِتھ روزُن. بیٛاکھ پویِنٛٹ یُس أسۍ ییٚتٮ۪ن وٕچھان چھِ کہِ یُس اِنحراف چھُ ییٚتٮ۪ن آوازِ ہُنٛد لامَس منٛز، سُہ چھُ سٮ۪نٹَر پٮ۪ٹھٕ لٮ۪فٹ رایٹ گژھان، ٹھیٖک چھا، سٮ۪نٹَر پٮ۪ٹھ چھُ لٮ۪فٹ رایٹ گژھان، کیٛازِکہِ آواز ٲس یہِ ٲس سٹرٛیٹ ٲس نیران، مگر زبانہِ کوٚر یہِ یعنی رُکوو یہِ درٛاے پَتہٕ لٮ۪فٹ رایٹ کِنۍ. یُس وۄنۍ أسۍ اَمیُک اُلٹہٕ چھُ راس منٛز، راس منٛز ٲس آواز سایڈٕ کِنۍ نیران، اَتھ چھُ گژھان پَتہٕ کانسَنٹرٛیٹ منٛزباگ. یُس أسۍ وٕچھو راس پوٚر اَسہِ راتھ اَتہِ تقریٖر یا اَتہِ تِکرار، اَسہِ وٕچھ تِکرارُک وجہ اوس یہِ کہِ زبانَس ہیوٚر کھَسان، پٔتھۍ کِنۍ اوس اَتھ ہوا دَکھ دِوان، تَمہِ سۭتۍ ٲس یہِ گژھان ٹرٛل یا وایبریٹ ٲس یہِ زیو گژھان. پَتہٕ وٕچھ اَسہِ تَتھ منٛز ہَسا چھُ اَسہِ اَکھ چیٖز کَرُن، اَکھ اُپاے چھُ تَتھ، سُہ چھُ یہِ کہِ اَسہِ چھُ منٛزَس اَکھ گیپ تھاوٕنۍ یۄس ٹِپ چھےٚ زبانہِ ہِنٛز، یاد چھا، یۄس ٹِپ چھےٚ زبانہِ ہِنٛز تَتھ منٛز چھےٚ تھوڑا گیپ تھاوٕنۍ ییٚمہِ کِنۍ سُہ ہوا نیرِ، ییٚمی سۭتۍ اَسہِ پَتہٕ سُہ تِکرار کَنٹرول گژھِ. اَر اوس اَسہِ کَنٹِنیوٗ گژھان، اَسہِ چھُ اَر اَر، یہِ چھِ أسۍ منٛزَس کَران یہِ گیپ، تَمی سۭتۍ چھُ یہِ ہوا نیران یُس ییٚتٮ۪ن تُہۍ وٕچھان چھُو سِکریٖنَس پٮ۪ٹھ. یہِ ہوا چھُ گژھان کَپٲرۍ کانسَنٹرٛیٹ مٔنٛزۍ کِنۍ، کیٛازِکہِ اَسہِ ترٛٲو نہ اَتٮ۪ن گیپ، ییٚتٮ۪ن ترٛٲو اَسہِ گیپ پَتہٕ آو سورُے ہوا یَپٲرۍ، ٹھیٖک چھا. گوٚو یُس ییٚتٮ۪ن ہوا چھُ تَمیُک اِنحراف کَپٲرۍ چھُ؟ سٮ۪نٹرَس کُن. لامَس کیٛاہ چھُ اِنحراف؟ سٮ۪نٹَر پٮ۪ٹھٕ سایڈَن کُن، یہِ چھُ اُلٹہٕ. اَمیُک مخرج چھُ اَمی گژھان کُکنٕے ٹینٛڈ لامَس کُن، راوُک مخرج چھُ گژھان کوکُن لامَس کُن. اَمی ییٚلہِ أسۍ وٕچھان چھِ کہِ را اگر نَے پرٛاپَرلی نیران چھُ کِہیٖنۍ، یا ییٚمِس پرٛابلِم چھِ آسان زیوِ منٛز، یُس نہٕ را چھُ ہٮ۪کان سُہ چھُ اَلہٕ کَڑان، کٲشِر پٲٹھۍ اگرے وٕچھو تٔمِس چھُ پَتہٕ اَلہٕ گژھان اَر بَدلہٕ. یا اگرے أسۍ نہٕ پوٗرٕ پٲٹھۍ کَرو راوُک مخرج پَتہٕ یِتھ پٲٹھۍ گیپ ترٛاوو یہِ اِنحراف کَرُن کِہیٖنۍ، یہِ گژھِ راس منٛز تبدیٖل، یُس اَسہِ ییٚمہِ نِش اَسہِ بَچُن چھُ. گوٚو لامَس منٛز ہیوٚچھ اَسہِ کہِ پوٗرٕ پٲٹھۍ اگر نَے أسۍ صحیح پٲٹھۍ اِنحراف کَرو، اگر أسۍ زیادٕ کَرو اَتھ منٛز یا خراب پٲٹھۍ کَرو مخرج، یہِ ہیٚکہِ نوٗن بٔنِتھ، یا اَتھ چھُ اِنحراف نوٗنَس کُن. راس منٛز وٕچھ اَسہِ کہِ اَتھ چھُ اِنحراف لامَس کُن، ٹھیٖک چھا. مِثال الحمدُ للہ رب العالمین، اَتٮ۪ن چھُنہٕ اَسہِ کَرُن عالمین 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 پرٛاپَرلی، گُنہ چھُنہٕ اِستعمال کَرُن کینٛہہ، اِنحراف چھُ کَڑُن، یہِ گژھِ ییٚتی پٮ۪ٹھ نیرُن، یہِ گژھِ نہٕ نَس کَرٕنۍ اِستعمال کِہیٖنۍ، ٹھیٖک چھا. یِتھَے پٲٹھۍ الوح، راس منٛز چھُ اَسہِ تِکرار کَرُن، سُہ گیپ ترٛاوٕنۍ یَلہٕ، بیٚیہِ چھُنہٕ یہِ الوح الوح الرحمن الرحیم، یہِ چھُنہٕ کَرُن کِہیٖنۍ، یہِ چھِ اَکثر غلطی گژھان، کیٛازِکہِ اسپیشلی ییٚلہِ تۄہہِ وۄنۍ تِکرار پوٚرو، بیٚیہِ پوٚرو یہِ کہِ تِکرار چھُ اَسہِ خفی کَرُن کَم کَرُن، پَتہٕ چھُ اِنسان اَتھ کِس یعنی اَتھ أتھۍ سۭتۍ پَتہٕ کیٛاہ کَران، تِکرار غٲبٕے کَران، یہِ چھُ پَتہٕ لام بَنان، ٹھیٖک چھا. الرحمن الرحمن الرحیم یِتھ پٲٹھۍ کَرنہٕ بَجاے چھِ الرحمن الرحمن الرحیم، یہِ چھُنہٕ کَرُن کِہیٖنۍ، یہِ چھُ برابر کَرُن. أسۍ کَرو وۄنۍ اِنشاء اللہ یَتھ پرٛٮ۪کٹِس، تُہۍ پٔرِو اَکھ اَکھ آیت بِسمہِ اللہ پٮ۪ٹھ. بسم الله الرحمن الرحيم الحمد لله
Al-Rahman al-Rahim. Shunai ke ra yus tui kadan chu, su chu kadan tui soft. Al-Rahman al-Rahim. Yishu lamas kun gathan. Al-Rahman al-Rahim. Al-Rahman al-Rahim. Yishu pura ra kadun. Tikrar chu karun, magar control as mans. Maliki yawmiddin. Iyaka na'budu wa iyaka nasta'in. Siraat wal mustaqim. تبدیل کرون نونس منز کیا اسپیشلی یل تات بوتھ پتیا نون اسی ٹھیک چھا یل اسی لفظ ی جعلنا جعلنا اتن کرون اس جعلنا کیا اتن کھمون اس لام کین یا لام اس کرون یوت انحراف کی صبح نی نون جعلنا جعلنا یہ پڑھو تو میسج جعلنا جعلنا ایک ایک پڑھو جعلنا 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 پور پٹھ چھ لام کرون ات چھ نون بناون کہین یہ اس انحراف وچ اس لاسٹچ پراپرٹی یت ونان چھ استطالہ اک واریہ امپورٹنٹ پراپرٹی یس ہچن واریہ ضروری چھ استطالہ یعنی زیٹھ راون لینگتھننگ امتداد لغت اس منز کہ چیز زیٹھ راون ٹو لینگتھن سم تھنگ ییٚلہِ أسۍ تجویٖد کِس بارَس منٛز چھِ وَنان أسۍ چھِ وَنان یہِ ہسا چھُ استطالہ ہسا گوٚو اندفاع اللسانی الى الامام بعد استدامه في المخرج یہِ گوٚو زبانہِ ہُنٛد دَکیلُن زبانہِ ہُنٛد دَکہٕ دیُن ییٚلہِ یہِ سٹرایک کَرِ پنٛنِس مخرجَس تَمہِ پَتہٕ ٹھیٖک چھا تَمہِ برونٛٹھ کُن دَکیلُن اَمہِ پَتہٕ کہِ یہِ کَرِ سٹرایک پنٛنِس مخرجَس کِتھ پٲٹھۍ نتیجة لضغط الصوت عليه حتى يلامس رأس اللسان أصول الثنيتين اليين يعني يل إز زبان سترايك كرون پنس مخرج السيد ٹھیک چھا تم پت چھتا دھکیلون پنس مخرج السيد یتس کالس نسو زبان سنایا اولیا کس مخرجستان واتی مثال یُس تَمیُک زبانہِ ہُنٛد ٹِپ چھُ اَمیُک حرف چھُ اَکُے سُہ چھُ لاد یہِ سَمجاو بہٕ اَصٕل پٲٹھۍ یَتھ منٛز مِثالہِ منٛز ییٚلہِ أسۍ زادُک مخرج چھِ کَڑان اَسہِ کیٛاہ ووٚن زادُک مخرج کیٛاہ چھُ حافت اللسان سُہ ووٚن اَسہِ حافت اللسان یعنی اقصا پٮ۪ٹھٕ اَدنا تام چھُ کَمپٕلیٖٹ چھُنا اَتھ اپوزِٹ یِم دَنٛد چھِ سُہ چھُ یعنی اِستعمال کَرُن زبان چھےٚ لارناوٕنۍ دَنٛد تہٕ بیٚیہِ پٮ۪ٹھٕ یۄس ماز بیٚر چھےٚ تھوڑا سا چھےٚ تَتھ سۭتۍ ٹَچ گژھان یہِ چھےٚ پوٗرٕ لارناوٕنۍ اگرے أسۍ وٕچھو یِم تہِ اَسہِ سٲری مخارِج چھِ پٔرمٕتۍ تَتھ منٛز چھُ ساروی کھۄتہٕ زیوٗٹھ مخرج یوٗت زیوٗٹھ چھُنہٕ کِہیٖنۍ چاہے أسۍ اَکُے سایڈ یوٗز کَرو ترٛٲیتھٕے دۄنوَے سایڈ نہٕ کینٛہہ اَکُے سایڈ یوٗز کَرو کیٛازِکہِ یہِ چھُ بیک اینٛڈ پٮ۪ٹھٕ فرٛنٛٹ اینٛڈَس تام پوٗرٕ زبان بیٚیہِ دَنٛد تہِ سٲری اَتھ سۭتۍ ٹَچ کَرٕنۍ لارناوٕنۍ ییٚلہِ یہِ چھُ سیوٚدُے پویِنٛٹ نیران کہِ اگرے مخرج زیوٗٹھ آسہِ اَتھ کَڑنَس تہِ چھُ ٹایم لَگان یا اَمِچ یۄس کَڑنٕچ آواز تہِ آسہِ تَتھ تہِ لَگہِ سُہ تہِ کھیٚیہِ ٹایم کیٛازِکہِ یہِ چھُ پوٗرٕ مخرج لارناوُن دَنٛدَن سۭتۍ یِہوٚے ٹایم کھیوٚن تہٕ یِہوٚے پوٗرٕ یعنی مخرج لارناوُن پوٗرٕ تحقیٖق کَرٕنۍ اَمہِ مخرجِچ یِہوٚے چھِ اِستِتالہ یِہوٚے گوٚو زیٹھراوُن ٹھیٖک چھا سٲنۍ یۄس زٮ۪و چھِ آسان بہٕ سَمجھاو تۄہہِ فِگرٹِولی یہِ چھےٚ زٮ۪و سٲنۍ یِتھ پٲٹھۍ مِثال ٹھیٖک چھا یِم چھِ دَنٛد یَتھ سۭتۍ یِم رَلاوٕنۍ چھِ یہِ یِم پویِنٛٹٕس یِم چھِ زبانہِ ہِنٛدۍ حافت اللسانٕکۍ یِم چھِ کھالٕنۍ کوٚت اَسہِ ہیوٚر ٹھیٖک چھا مِثال گۄڈٕ کھول اَسہِ یہِ کھوٚتا یَتھ سۭتۍ تَمہِ پَتہٕ یۄس یہِ زبان چھےٚ نہ یہِ چھِنہ یِتھ پٲٹھۍ یہِ چھِ فٕلیٹَن گژھان ٹھیٖک چھِ حظ یہِ پویِنٛٹ چھُ واتان یور کھوٚتا یہِ یُس ییٚتٮ۪ن یہِ پویِنٛٹ چھُ یہِ چھُ پَکان برونٛٹھ یہِ چھُ واتان یور ٹھیٖک چھا حتا کہِ یہِ چھےٚ لا کِس مخرجَس تام واتان زٮ۪و تُہۍ کٔرِو وٕچھِو اَل یہِ چھِنہ ہیٚر سٹرٛیٹ گژھان ییٚلہِ زبان ییٚلہِ ییٚتٮ۪ن کٔروڈ ٲس ییٚلہِ یہِ سٹرٛیٹ گٔے یہِ پَکہِ نہ تھوڑا برونٛٹھ ٹھیٖک چھا اَتھ چھُ لَگان تھوڑا ٹایم یہِ سٲرسٕے مخرجَس کَرنَس چھُ تھوڑا ٹایم لَگان
تو چھ ونا استطالہ سوری مخرج تمیچ تحقیق کرن دندن سی سو واتنون برابر دندن تان تو چھ ونا استطالہ یعنی یہ چھ یوس ات اپلیکیشن چھ سو چھ واریہ امپورٹنٹ کیاز کی یہ ہے اک صفت چھ یوس لادس تو لا یمن دون حرفن چھ الگ کران ٹھیک چھ مثال اگر اس ونان چھ حفیل حفیل یوس چھنا لا سو چھ جلدی مکلان حفیل ایز کمپیئر ٹو الارض ٹھیک چھا یل بہ پران چھس الارض ٹھیک چھا را تہ ضاد چھ ات لاسٹس ارض یس یتن سکون چھو یل آواز ات پٹھ چھ واتان ات چھ اس یہ چھ گژھان استطالہ ات چھ یعنی یہ چھ ہیوی تہ چھنا اس امہ برونٹھ پوٚرمت ات چھ اطباق تہ ات چھ استعلیٰ تہ ٹھیک چھا ات چھ ات چھا رکھا وا کنہ ات چھ شدہ شدہ چھ ات رکھاو کتب جدین اکت اوس اسہ پوٚرمت تتھ منٛز چھا یوان نہ ات منٛز چھ رکھاو گوٚو سُہ تہ چھ بیٚیہِ چھ ات استطالہ تہ گوٚو یُس ییٚتہِ پٮ۪ٹھ یور تان چھ یہِ چھِ آواز أتی رٹٕنۍ مخرج چھُ ٹریپ کرُن مثال الارض مےٚ چھُنہٕ پاے تُہۍ چھُوا بوزان میٲنۍ آواز لاسٹس الارض یُس لاسٹس چھُنہ ال گژھان سُے گوٚو لینٛگتھنِنٛگ ایز کمپیٲڈ ٹُو باقٕے مخرج باقٕے مخرج چھِنہٕ یوٗت زیوٗٹھ ٹایم کھٮ۪وان کینٛہہ یا یوٗت زیوٗٹھ آواز نیران کینٛہہ مِثال اگر أسۍ اد کرو یا ال کرو ال لا تتھ نیرِ نہٕ ال کِہیٖنۍ یُس لاد چھُ اتھ چھُ لگان ٹایم الارض ٹھیٖک چھا یِتھے پٲٹھۍ ییٚلہِ أسۍ پران چھِ مغضوبی ٹھیٖک چھا مغضوبی بیاکھ چیٖز چھُ ییٚتٮ۪ن یاد تھاوُن کہِ رکھاوا یُس چھُ سُہ چھُ ییٚتٮ۪ن رِیلایز کرُن اتٮ۪ن چھُنہٕ اتھ شِدہ کرُن کینٛہہ لادٕ وِزِ مِثال مغضوبی اد ٹھیٖک چھا اتھ چھِ کینٛہہ تھوڑا سا آواز یۄس چھےٚ سۄ چھِ یَلہٕ ترٛاوٕنۍ کیازِ کہِ اتھ چھُ رکھاوا ٹھیٖک چھا اگر أسۍ یہِ پوٗرٕ پٲٹھۍ بنٛد کرو یہِ بَنہِ دال اد ولدالین سُہ گژھِ غلط اَسہِ چھُنہٕ حروٗف تبدیٖل کرُن کِہیٖنۍ ٹھیٖک چھا سٲنۍ شیخ تہِ چھِ یِتھے پٲٹھۍ وَناوان ییٚتٮ۪ن لادن استتل زادس کٔرِو سا استطالہ یا زادس ہسا چھُ استطالہ یا ییٚتٮ۪ن تہِ چھِ تِم وَنان کہِ ولاد بِستطالتٍ و مخرج میز من اللہ پنٛنہِ مخرج تہٕ پنٛنہِ استطالہ سۭتۍ چھُ لاد الگ نیران لا سۭتۍ نَتہٕ چھِ أسۍ وٕچھو زاس تہِ چھُ اطباق زاس چھُ استعلیٰ تہِ ٹھیٖک چھا زاس چھُ رکھاوا تہِ میکسِمم یِمن یِم صِفات چھِ تِم چھِ رَلان مگر یُس یہِ استطالہ چھُ یہِ چھُ خاص لادٕ خٲطرٕ مِثال کے طور پر أسۍ پَرو یِہوے ارض کٔرِو تُہۍ پرٛیکٹِس اَکہِ اَکہِ الارض چھُنہٕ کَرُن کینٛہہ الارض یُس یہِ زبان چھےٚ نہ ییٚلہِ تُہۍ ہیوٚر چھُو نہ کھالان گۄڈٕ رَلیہِ پَتہٕ رَلیہِ الارض ییٖتِس کالَس یُس آواز چھےٚ سۄ چھِ گژھان فلوٹ بَڑِ پَہَن دۄنوَے بَڑِ پَہَن ٹھیٖک چھا یِتھے پٲٹھۍ وَلَلین اوٚڑُے مَکھرَے چھُنہٕ ترٛاوُن یہِ کینٛہہ مِثال زَبانہِ ہُنٛد اَکھ ٹِپ لاریو یا یہِ ٹِپ لاریو ییٚتٮ۪ن تہِ مےٚ ترٛوو مَکھرَج نہ سُہ گژھِ غلط وَلَلین سُہ بَنہِ دال سُہ بَنہِ نہٕ لاد پوٗرٕ پٲٹھۍ کینٛہہ یا تَمِچ اِستِطالہ گژھِ نہٕ پوٗرٕ پٲٹھۍ اَسہِ تحقیٖق کِہیٖنۍ وَلَلین گوٚو ییٚتٮ۪ن چھُ اَسہِ پویِنٛٹ نیران کہِ یُس اِستِطالہ چھُ سُہ ہَسا گژھِ اَسہِ تیٚلی پٲٹھۍ اَصٕل ییٚلہِ أسۍ پوٗرٕ پٲٹھۍ اَتھ مخرج کَرو اِستعمال یُس زادُک مخرج چھُ
اگر نہٕ أسۍ پوٗرٕ پٲٹھۍ مخرج کَرو أسۍ جلدی مَچاوو اَتٮ۪ن اِستِطالہ گژھِ نہٕ کِہیٖنۍ اَسہِ ٹھیٖک چھا یہِ چھُ دۄنوَے اِنٹَر ڈِپٮ۪نٛڈٮ۪نٛٹ اَسہِ چھُ دۄنوَے کَرٕنۍ استعمال وَلَین کینٛہہ مِثال چھِ ییٚتٮ۪ن یۄس سۄ واریاہ کامَن مِسٹیک چھِ گژھان سۄ گٔے یِہوٚے مَغ اَتٮ۪ن چھُ ییٚتہِ اَمہِ برونٛٹھ تہِ چھُ ووٚنمُت غیرِل مَغ ییٚلہِ أسۍ مَغَس پٮ۪ٹھ وٲتۍ پَتہٕ چھُ أتی رَٹُن یہِ مَغلوٗبی ایز کَمپیٲڈ ٹُو یعنی داد ییٚلہِ مُتحرِکہ چھُ آسان ییٚلہِ اَتھ پٮ۪ٹھ حرکت چھِ آسان اَمیُک اِستِطالہ چھُنہٕ زیادٕ ظٲہِر گژھان کینٛہہ ایز کَمپیٲڈ ٹُو ییٚلہِ اَتھ کیٛاہ چھُ آسان سکوٗن سُہ آسیو تۄہہِ پانہٕ تہِ وٕچھمُت ہاں اَتھ منٛز چھُ زیادٕ اِستِطالہ گژھان ایز کَمپیٲڈ ٹُو مَلوٗ لوٗ با لوٗ با اَتھ منٛز تہِ چھُ گژھان أسۍ وَنو نہٕ کہِ اَتھ منٛز چھُ کینسَل گژھان مگر اَتھ منٛز چھُ کَمپیریٹِولی کَم گژھان ییٚلہِ أسۍ ہُہ وٕچھو آو ٹھیٖک چھا یہِ پٔرِو ییٚتٮ۪ن گژھِ نہٕ کِہیٖنۍ اِستِطالہ ٹھیٖک چھا ییٚتٮ۪ن چھُ الگ کَرُن ینظُرون ییٚلہِ لا چھِ أسۍ کَڑان سُہ چھُ اٮ۪برَبلی نیران لُ تَتھ چھُ صرف رَکھاوُک ٹایم بَس ہُتھ چھُ اِستِطالہ تہِ سۭتۍ ٹھیٖک چھا مِثال یضحکون ٹھیٖک چھا یضحکون کٔرِو اَکہِ مےٚ کٔرِو تُہۍ فالو یضحکون یضحکون ٹھیٖک چھا ییٚلہِ تُہۍ لا چھُو کَڑان تۄہہِ چھُو باسان کہِ آواز چھِ ٲسٕے منٛز نَژان یضحکون ٹھیٖک چھا کٔرِو تُہۍ پٔرِو نہ تُہۍ چھُو نہٕ اِستِطالہ کَران کِہیٖنۍ تُہۍ چھُو کَران یضحکون یضحکون لادُک مخرج کیٛاہ چھُ چھُنہ یہِ سٲرٕے سایڈ ٹھیٖک چھا یہِ چھُ سورُے ہیوٚر کھالُن یضحکون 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 یِتھَے پٲٹھۍ والضحى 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 یِتھَے پٲٹھۍ ییٚتٮ۪ن ولا تحاضون بیٚکہِ لَٹہِ ولا تحاضون ٹھیٖک چھا یِتھَے پٲٹھۍ ییٚتٮ۪ن ییٚتٮ۪ن چھُ لا ییٚتٮ۪ن گژھِ نہٕ ہُہ کینٛہہ اگرے لاد آسہِ ہا محفوٗظ لاد چھُنہٕ کینٛہہ ییٚتٮ۪ن لاس تہٕ لادَس منٛز چھِ یِہوٚے فرق ییٚتٮ۪ن کیٛاہ گژھِ فی لوحِ محفوٗظ ٹھیٖک چھا بریٖف رَکھاوا پَنُن بَس رَکھاوا پٕلَس اِستِطالہ نہٕ کینٛہہ فی لوحِ محفوٗظ یَتھ کَرو پرٛٮ۪کٹِس بہٕ پَرٕ تُہۍ کٔرۍزیو فالو صراط الذين أنعمت عليهم وامزوا أصل بعد غير المغضوب عليهم غير المغضوب عليهم غير المغضوب عليهم ولا الضالين ولا الضالين ولا الضالين ولا الضالين ضادس كيف كيف شو عيدن؟ رخاوة بيكا تشوس؟ حمس شاكن جهر شو؟ جہر چھُ حمز چھُنہٕ کینٛہہ ٹھیٖک چھُ بیٚیہِ چھُس رَکھاوا بیٚیہِ کیٛاہ چھُس اِستِعلیٰ چھُس کِنہٕ اِستِعلیٰ اِتباق چھُس کِنہٕ اِنفِتاح اِتباق ٹھیٖک چھا بیٚیہِ چھُس اِنفِتاح یِم چھِ سٲری وۄنۍ پَریو تۄہہِ سارے پرٛاپَرٹیٖز یِم چھِ سٲری جمع کَرٕنۍ ٹھیٖک چھا گۄڈنیُک وٕچھو أسۍ جہر گوٚو اَتھ منٛز نیرِ نہٕ شَہہ کِہیٖنۍ تَمہِ پَتہٕ وٕچھو أسۍ رَکھاوا
گوٚو اَتھ منٛز نیرِ آواز کَنٹِنیوٗ، اَتھ منٛز رُکہِ نہٕ آواز کِہیٖنۍ. تَمہِ پَتہٕ وٕچھ اَسہِ اِستِعلہ، گوٚو اَسہِ چھُ اَتھ ہیوینٮ۪س دِنۍ. تَمہِ پَتہٕ وٕچھ اَسہِ یعنی یہِ حظ یہِ اِطباق، گوٚو اَتھ چھُ ایڈِشنَل ہیوینٮ۪س دِنۍ. تَمہِ پَتہٕ چھِ أسۍ وٕچھان کہِ یعنی اِستِعلہ، یہِ حظ یہِ اِستِطالہ، گوٚو اَتھ چھِ تَمام چیٖز جمع گژھان، یِم چھِ سٲری صِفات ہٮ۪تھ پٕلَس مخرج اَدا کَرُن. وَلَا الضالين ٹھیٖک چھا، سَمجھ آوا؟ کیٚنٛہہ کَنفیوٗجَن ما چھُ؟ سورہ مُتَففین چھُ کَرُن پرٛٮ۪کٹِس وۄنۍ، ٹھیٖک چھا؟ أزکِس درسَس منٛز تھٲیِو تُہۍ سُبحانک اللہم وبحمدک اشہدُ ان لا الہ الا انت استغفرک و اتوب الیک.